بسم الله الرحمن الرحيم ربنا إننا سمعنا مناديا ينادي للإيمان أن آمنوا بربكم فآمنا. بسم الله الرحمن الرحيم. اللهم ادخلني مدخل الصدق واخرجني مخرج الصدق واجعل لي من لدنك سلطانا نصيرا وصلى الله على سيدنا ونبينا محمد وعلى اهل بيته الطيبين الطاهرين واصحابه اجمعين. سلام عليكم ورحمه الله وبركاته. ناظرین کرام، اس گھرس متعلق اور خانوادس متعلق کیا شرعی مسائل تہندس خدمت مز پیش کران، اور اللہ تعالیٰ ات گھرس یت مز دہ بچ آسان یتھ منز وہ بز آسان یا زن دویو بوزو ستین شروع کران خدا ون عالم اور اسلام تو شریعت واریاہ اہمیت دان ات گھرس، کیازی اگر اخ گھر ٹھیک آس پور محل آس ٹھیک، پور گام آس ٹھیک، پور شہر آس ٹھیک، تو پور ملک آس ٹھیک، تو پور سمسار آس ٹھیک، تو خدا دین نجات اگر ات اکس فیملی ات اکس گھرس تو اکس خانوادس نقصان واتی، یہ سماجس زخ واتان، یہ ملکس زخ واتان، یہ اکس محلس زخ واتان یت محلس مز یہ گھر آس ورانہ سپدمت. لہذا خدا ون عالم امکہ تعمیر خاص بندوبست کران، امکہ تعمیر خاص بندوبست کران، اور شریعت تہ واریاہ اہمیت دیوان، شریعت چھ خانوادس واریاہ اہمیت دیوان. تو مے کور عرض کیا اگر خانوادس کانہہ پرابلم تو مشکل آس زن پور معاشرہ چھ سہ مشکلات مز ہین اور تتھ چھ مشکلات ہند سامنے پیوان کرن. تو لہذا اس کور عرض کہ زن یہ خانواد چھ زن یہ گھر چھ یہ اک رکن، یہ سماجک تو معاشرک اک رکن آسان. یہ رکن یعنی رکن چھ ونان تتھ چیزت یتھ پیٹھ کانہہ چیز ٹھہرت آس، یعنی رکن چھ آسان اخ یعنی سہ چیز یس بنیادی چیز کن جائے آس، یس کن مطلب پہلو کن سماجک بنیادی چیز آس، خانواد فیملی یہ اخ مطلب اخ رکن اساسی، یعنی سہ چیز اگر یہ ٹھیک آس، اگر امچ پائی گزاری ٹھیک گھس تو اخ سما اکہ سماجچ پائی گزاری چھ ٹھیک آسان، اگر امیک دیوار ٹھیک پٹھ یہ کھارن اکہ سماجک اور اکہ معاشرک دیوار چھ محکم اور مستحکم آسان، کمی وز یم سات لکٹ لکٹ عنصر ات مز مدد کران چھ. لہذا خدا ون عالمن یہ خانواد بچاونہ خاطر، یہ فیملی بچاونہ خاطر، یہ نظامی خانوادگی بچاونہ خاطر محدودیت کرمز مطلب یہ یتت حاکم کیا مطلب یعنی اتت یہ زنی نظر بیان کر اس اسلام چھ ونان اس ہیکو نہ پرت کن چیزس پٹھ نظر ترائت کیا، یم سات نس پرت کان چیز وشتی ہیکو گو اچ محدود، یعنی اس چھ قوانینن تحت پکن، اس چھ کیہ فارمولا یم زن اسلامن پیش کرمت چھ سانہ خاطر تم چھ اس ضروری پنہ زندگی مز اپناونی، اور تم چھ پنہ زندگی پٹھ اس حاکم کرنے یم سات اس تم فارمولا چلاو اور پنس پانس پٹھ حاکم کرو، یم سات سون گھر پٹھ ٹھیک ہو امی سیت سپدی یس زن سماج تہ معاشرہ چھ تمک سانہ گھرک اثرات چھ ضروری پنس پنس معاشرس پٹھ واتان. تو لہٰذا یہ اخ رکن اساسی، یہ اخ ستون اساسی یس زن خانواد یس زن گھر چھ، تو کمیک ستون چھ امی معاشرک امی یس زن یہ مطلب کلچر تو یس زن یہ فرہنگ آسان چھ یہ امیک مطلب اخ خاص ستون یوان مانہ. تو لہٰذا چھ خدا ون عالمن امہ خاطر محدودیت تھومت، مطلب کنہ وز اس ہیکو نہ پرت کن گھرس مز اچھت ہمیشہ کہین، کنہ وز ات گھرس مز محدودیت آسان، کنہ وز دروازہ بند آسان، اس پز تمہ وز دروازہ دوکل باب کرن، اس پز تمہ وز دروازس مطلب سدا دین کہ یم سات گھر ول تیار آسان، یم سات گھر ول آماد آسان تیل دین تیل مسراون تم اجازت، تیل دین تم اجازت، تیل مسراون تم دروازہ سانہ خاطر، اور اس ہیکو تت گھرس مز داخل سپد یہ حض سپدت. تو لہٰذا ہمیشہ ہیکہ نہ گھرس اسی دروازہ یلہ کہین، ہمیشہ ہیکہ نہ کن گھرس اسی دروازہ یلہ کہین، بلکہ یہ دروازہ چھ کن وز بند گژھان، ہمیشہ ہیکو نہ پرت کن چیزس پٹھ نظر ترائت، یہ نظر چھ کن وز محدود سپدان. تو یہ محدودیت کم کر ایجاد، یہ دینن اور اسلامن تو پروردگار عالمن ایجاد کرمز مطلب سانہ خاطر، کیازی اگر نظر نامحدود آس مشکلات ہند وجودس مز، اگر نظر اور نگاہ نامحدود آس جناب محترم فتنہ تو فساد ان سماجس مز وجودس مز. تو لہذا خانواد بچاونہ خاطر، گھر بچاونہ خاطر سن نظر محدود یوان کرنا، اس ہیکو نہ پرت کن چیزس پٹھ نگاہ تو نظر ترائت کہین. تو لہٰذا چھ اس وچھان دپان یس زن یہ جناب محترم یس زن یہ نظر چھ، یس زن یہ نظر چھ یہ چھ انسانس بیس انسانس سۭتۍ ارتباط دیوان کرتھ، یعنی ییم سات اس مطلب اخ چیزا وچھو اخ انسانا وچھو ییم سات اس تمس نظر تراوان چھ سہ اس کن وچھان، یعنی ات چھ ونان ارتباطی نگاہی، نظر سۭتۍ چھ اس بیس انسانس سۭتۍ ارتباط کران،
تو ییٚمہِ ساتہٕ زَن نظر ترٲو یہِ چھُنہٕ ارتباط أتی روزان محدوٗد کینٛہہ، بٔلکہِ یہِ چھُ مطلب اَمیُک دٲیرٕ چھُ بوٚڑ پَہَن گژھان، پَتہٕ چھُ ارتباطی کلٲمی شروٗع گژھان، یعنی أسۍ چھِ نظرِ پَتہٕ کَتھ کَران تٔمِس سۭتۍ۔ ییٚمہِ ساتہٕ نظر ترٛوو کُنہِ چیٖزَس پٮ۪ٹھ، کٲنٛسہِ اِنسانَس پٮ۪ٹھ، یہِ چھُنہٕ أتھۍ سۭتۍ محدوٗد روزان کینٛہہ، بٔلکہِ أسۍ چھِ تَمہِ پَتہٕ أمِس سۭتۍ کلام کَران۔ بَس گۄڈنیُک یُس زَن ارتباط چھُ سُہ چھُ ارتباطی نظری اور ارتباطی کلٲمی، یہِ حظ یہِ نِگاہی آسان، اور تَمہِ پَتہٕ چھُ گژھان ارتباطی کلٲمی شروٗع۔ ییٚمہِ ساتہٕ ارتباطی کلامی شروٗع گوٚو تَمہِ پَتہٕ چھِ باقٕے ارتباطات أمِس اِنسانَس سۭتۍ شروٗع گژھان۔ بَس یِم زَن زٕ ارتباط چھِ، اَکھ چھُ آسان ارتباط نظرِ سۭتۍ، اِنسان چھُ کٲنٛسہِ پٮ۪ٹھ نظر ترٛاوان اور ارتباط چھُ شروٗع گژھان، اَتہِ پٮ۪ٹھ چھِ گژھان سلام علیکُم، وارٕ پٲٹھۍ چھِو حظ، ٹھیٖک پٲٹھۍ چھِو حظ، یہِ چھِ گژھان تَمہِ وِزِ شروٗع ییٚمہِ ساتہٕ گۄڈنٮ۪تھ اِنسانَن نظر آسان چھِ ترٛٲومٕژ۔ تَمہِ پَتہٕ یُس زَن بیٛاکھ ارتباط شروٗع گژھان تَتھ چھِ وَنان ارتباطی کلٲمی۔ نظر ترٛاونہٕ پَتَے چھُ سلام علیکُم اِنسان کَران، تَمہِ پَتَے چھُ اِنسان خٲر پاٹھ پِرٛژھان یُس زَن أمِس برٛونٛہہ کَنہِ آسہِ، لیکِن یُس زَن یہِ خٲر پاٹھ چھُ، یۄس زَن یہِ نظر، یہِ گژھِ آسٕنۍ محدوٗد، یہِ گژھِ نہٕ ہمیشہٕ آسٕنۍ کینٛہہ، لیکِن مطلب خصوٗصی اِنسانَن خٲطرٕ، مخصوٗص اِنسانَن خٲطرٕ چھِ سٲنۍ نظر محدوٗد۔ مثلاً اَسہِ چھُ پَنُن مول موج برونٛہہ کَنہِ، کٕہٕنۍ پَرواے چھُنہٕ، اَسہِ چھِ پَنٕنۍ بیٚنہِ برونٛہہ کَنہِ، کٕہٕنۍ پَرواے چھُنہٕ، اَسہِ چھُ پَنُن عیال برونٛہہ کَنہِ، اَتھ چھُنہٕ کٕہٕنۍ پَرواے، أسۍ کَرو بِلکُل پرٛٮ۪تھ کُنہِ چیٖز خٲطرٕ پَنٕنۍ پَنٕنۍ مسٲیِل تُہٕنٛدِس خدمتَس منٛز بیان، لیکِن بطورِ کُلہِ یۄس زَن یہِ نظر چھِ یہِ چھِ محدوٗد، اَتھ چھِ شریعتَن حدبٔنٛدی کٔرمٕژ، اَتھ چھِنہٕ تھٲومٕتۍ مطلب کینٛہہ مطلب دٲیرٕ چھُ اَتھ آمُت مُشخص کَرنہٕ، أسۍ ہٮ۪کو نہٕ دٲیرِ نٮ۪بر مطلب ہمیشہِ نیٖرِتھ ناظرین کِنان کِہیٖنۍ۔ تہٕ لِہٰذا یۄس زَن یہِ نظر چھِ اَتھ منٛز چھُ اِسلام سختی پَہَن کَران، اَتھ منٛز چھُ اِسلام شِدت پَہَن کَران، لیکِن اَتھ سختی اور اَتھ شِدتَس چھُ واریاہ مِٹھاس، لیکِن پنٛنِس پنٛنِس وقتَس پٮ۪ٹھ، تہٕ یُس اَسہِ لذت کُنہِ وِزِ فِکرِ تَران چھُنہٕ، اَمہِ سختگیٖری ہُنٛد یہِ محدوٗدیت اِسلامَس منٛز آسٕنۍ، یہِ چھُ مطلب بالکل اَکھ مِٹھاس اِسلامَن سانہِ خٲطرٕ بیان کوٚرمُت، اَکھ لذت سانہِ خٲطرٕ اِسلامَن بیان کوٚرمُت۔ ییٖژاہ نظر محدوٗد آسہِ تیوٗتاہ چھُ اِنسانَس زِندگی آسان جان، تیٖژاہ چھِ اِنسانَس زِندگی منٛز آسان احترام، لیکِن ییٚمہِ ساتہٕ یہِ نظر ماننا محدوٗد گٔیہِ، ییٚمِس تہِ ییٚژھِ تٔمِس ترٛایہِ نظر، دَپان یُس زَن یہِ زِندگی ہُنٛد لذت آسان چھُ یہِ چھُ گژھان اِنسانَس کَم، تہٕ کُنہِ ساتہٕ چھِ یِہوٚے نظر اِنسانَس وبالہِ جان بَنان، کُنہِ ساتہٕ چھِ یِہوٚے نِگاہ اِنسانَس وبالہِ جان بَنان اور وبالہِ ایمان تہِ بَنان۔ تہٕ لِہٰذا چھِ أسۍ وٕچھان دَپان اگرچہِ یۄس زَن یہِ محدوٗدیت چھِ یہِ چھِ پٔزۍ پٲٹھۍ عاقلانہ، یہِ چھِ پٔزۍ پٲٹھۍ منطقی مطلب، اور اَتھ چھِ مطلب اِنسان سٕنٛز یِم زَن دانِشوارَن ہُنٛد دِلو دٮ۪ماغ چھُ سُہ چھُ اَتھ نظرِ قبوٗل کَران۔ تِم تہِ چھِ وَنان دَپان یۄس زَن نظر چھِ یہِ گژھِ نہٕ مطلب لامحدوٗد آسٕنۍ کینٛہہ، یہِ گژھِ نہٕ مثلاً تَمہِ آیہِ آسٕنۍ کہِ ییٚمِس پٮ۪ٹھ تہِ مطلب نظر یژھِ ترٛاوُن تٔمِس پٮ۪ٹھ ترٛایہِ، نہ، یِم زَن اُکلا چھِ، یِم زَن سماجِکۍ دانِشوَر چھِ، یِم زَن عٲلِم چھِ، تِم چھِ وَنان یہِ کہِ یۄس زَن نظر اِنسان سٕنٛز چھِ، چوٗنٛکہِ خۄدا تہِ چھُ فرماوان، قۄران تہِ چھُ فرماوان، حدیٖث تہِ چھُ فرماوان اور اُکلا تہِ چھُ فرماوان، یہِ نظر گژھِ آسٕنۍ اِنسان سٕنٛز واریاہ محدوٗد، یہِ گژھِ نہٕ ہمیشہِ مطلب پرٛٮ۪تھ کٲنٛسہِ اِنسانَس کُن وٕچھُن کِہیٖنۍ۔ تہٕ لِہٰذا چھِ أسۍ وٕچھان اَمہِ برونٛہہ کہِ أسۍ گژھو پنٛنِس اَصلی مطلب یُس زَن سون موضوٗع چھُ، یُس زَن مطلب سون موضوٗع تُہٕنٛدِس خدمتَس منٛز یُس اَسہِ پیش کَرُن چھُ، أسۍ اَمہِ برونٛہہ کہِ أسۍ گژھو تَتھ منٛز وٲرِد اور دٲخٕر، أسۍ کَرو کینٛہہ قانوٗن تُہٕنٛدِس خدمتَس منٛز بیان، کینٛہہ تِمہٕ کَتھٕ یِم زَن پٔزۍ پٲٹھۍ سۄنہٕ سٕنٛز چھِ، یِم أسۍ تُہٕنٛدِس خدمتَس منٛز ناظرین کِرام بیان کَرو۔ تہٕ گۄڈنیُک قٲیدٕ یُس اَسہِ بیان کَرُن چھُ سُہ چھُ یہِ کہِ یہِ مطلب یۄس زَن سٲنۍ نظر چھِ، ییٚمہِ اندازٕ اَتھ محدوٗدیت بیان آمٕژ کَرنہٕ چھِ، یعنی ییٚمہِ اندازٕ اَتھ سانہِ نظرِ حدبٔنٛدی آمٕژ بیان کَرنہٕ چھِ، تَمے اندازٕ جِنابی محترم چھِ مطلب اِنسان سُنٛد أتھۍ مٮ۪قدارَس منٛز چھُ اِنسانَس فٲیدٕ تہِ۔ ییٚمہِ حِساب کِتابہٕ اِنسان محدوٗد آمُت کَرنہٕ چھُ، أمِس چھُنہٕ پرٛٮ۪تھ کُنہِ چیٖزَس کُنَتھ وٕچھُن کِہیٖنۍ، لیکِن ییٚمہِ ساتہٕ نہٕ یہِ پرٛٮ۪تھ کُنہِ چیٖزَس وٕچھان کِہیٖنۍ چھُنہٕ، اَمے مُطابِق چھِ أمِس اللہ تعالیٰ ہَن فٲیدٕ تہِ آسان تھوٚومُت۔ مثلاً تُہۍ وٕچھِو تِم اِنسان یِم زَن نظرِ بَدٕ نِش پَنُن پان رُکاوان چھِ، تِم چھِ ہمیشہِ خۄش تہٕ خۄشحال، تِمَن چھُنہٕ کٕہٕنۍ ٹٮ۪نشَن، تِمَن چھِنہٕ ناظرین کِرام کٕہٕنۍ گۄناہ، تِمَن چھُنہٕ کٕہٕنۍ مُشکِل، کیٛازِ تِمو کوٚر پَنٕنۍ نظر یَتھ دُنیاہَس منٛز محدوٗد، لیکِن تفریٖق تہِ چھُکھ نہٕ یَتھ دُنیاہَس منٛز کِہیٖنۍ، مطلب خۄداے دِنۍ نجات، وۄنۍ چھَکھ نہٕ بیٚیہِ سٕنٛز کَتھ تہِ چھَکھ نہٕ بوزٕنۍ یَتھ دُنیاہَس منٛز کِہیٖنۍ۔ گوٚو یہِ محدوٗدیت اگرچہِ اَکہِ حِساب اَسہِ سخت باسان چھُ اور واریاہ مُشکِل باسان چھُ، لیکِن بیٚیہِ طرفہٕ چھِ اَتھ پَنُن پَنُن فٲیدٕ ضٔروٗر اِنسانَس مِلان۔ تہٕ اَتھ نظرِ منٛز یِتھ پٲٹھۍ محدوٗدیت أکِس مَردَس بیان آمٕژ کَرنہٕ چھِ، تِتھَے پٲٹھۍ چھِ یہِ محدوٗدیت یۄس زَن سٲنۍ موج آسہِ یا بیٚنہِ آسہِ تٕہٕنٛدِ خٲطرٕ تہِ چھِ محدوٗدیت ضٔروٗر بیان آمٕژ کَرنہٕ۔ أسۍ ہٮ۪کو نہٕ ؤنِتھ مَردَس یوتَن ژٕ مَسا وٕچھ أمِس مَستوٗراتَس کُن، زَنہِ کُنَتھ زٔنۍ تہِ ہیٚکہِ نہٕ پرٛٮ۪تھ کٲنٛسہِ مَردَس کُن وٕچھِتھ کِہیٖنۍ، اور سۄ تہِ اگر خۄداے دِنہٕ نجات مطلب شہوتُک یُس زَن خیال آسہِ اور شہوتٕچ نظر آسہِ، سۄ چھِ دۄنوٕنی پٮ۪ٹھ اور دۄنوٕے اِنسان ہٮ۪کَن نہٕ اَکھ أکِس کُن ہٮ۪کَن نہٕ تِم شہوتٕچ نظر ترٛٲیِتھ کِہیٖنۍ۔ تہٕ لِہٰذا ییٚمِس تہِ چھِ محدوٗدیت،
مردس تہِ چھِ محدوٗدیت اور زَنہِ تہِ چھِ محدوٗدیت. عام چھِ وَنان دَپان یُس زَن مطلب شہوتٕچ نظر چھِ سُہ ہَسا چھِ حرام. یہِ چھا مٔہنی زَنے یوت زَنہِ پٮ۪ٹھٕے یوت نہ, بٔلکہِ زَنہِ تہِ چھُ اگر برونٛہہ کَنہِ کانٛہہ تٔمِس مَرٕد آسہِ تٔمِس شہوتچہِ نظرِ اگر وٕچھِ زَنہِ پٮ۪ٹھ چھُ حرام. یِتھ پٲٹھۍ مٔہنِس کٲنٛسہِ مَستوٗراتَس شہوتٕچ نظر ترٛاوٕنۍ حرام چھِ, تِتھَے پٲٹھۍ چھُ برعکس تہِ زَنہِ تہِ چھُ یِتھَے پٲٹھۍ حرام. یہِ چھُنہٕ صرف مَردَس یوت حرام کینٛہہ. یِتھ پٲٹھۍ مَردَس وظیٖفہٕ چھُ اور شرعی تکلیٖف چھُس کہِ یہِ گژھِ پَنٕنۍ نظر بَچاوُن, تِتھَے پٲٹھۍ چھُ سانٮ۪ن ماجٮ۪ن تہٕ بیٚنٮ۪ن پٮ۪ٹھ تہِ وٲجِب یِم تہِ گژھن پنٛنہِ نظر بَچاونہِ, مطلب کَمَن نِش یِمَن پٮ۪ٹھ نہٕ یِم مطلب یِم نہٕ یِمَن پٮ۪ٹھ نہٕ یِمَن مطلب وٕچھُن جٲیِز آسہِ کِہیٖنۍ, یِمَن پٮ۪ٹھ یِہٕنٛز نِگاہ حرام آسہِ, یِمَن پٮ۪ٹھ یِہٕنٛز نظر حرام آسہِ, تِمَن پَزِ پَنُن پان اَمہِ نِش رُکاوُن. تہٕ یہِ اوس اَکھ قٲیدٕ. دوٚیِم قٲیدٕ یُس زَن چھُ سُہ چھُ یِم زَن نامحرم چھِ, نامحرم یِم زَن چھِ, نامحرم چھُ مُمکِن یِم آسَن کُنہِ وِزِ نامحرم آسہِ کُنہِ وِزِ نیٚچوٗ, نامحرم آسہِ کُنہِ وِزِ کوٗر, زٔنۍ آسہِ کُنہِ وِزِ نامحرم, یا آسہِ مَرٕد کُنہِ وِزِ نامحرم, یا آسہِ ناظریٖن کِرام زٔنۍ نامحرم. دَپان مُمکِن چھُ یِم زَن نامحرم پانہٕ ؤنۍ آسَن یِم آسَن پانہٕ ؤنۍ ہمکار, یِم آسَن أکسٕے اِدارَس منٛز کٲم کَران, یِم آسَن أکسٕے آفِسَس منٛز کٲم کَران, یِم آسَن مُلٲزِم دۄنوَے أکسٕے آفِسَس منٛز آسَن کٲم کَران, لیکِن پانہٕ ؤنۍ چھِ نامحرم. نامحرم کیٛاہ یعنی یِم ہٮ۪کَن نہٕ مطلب ہمیشہِ ہٮ۪کَن یِم اَکھ أکِس کُن وٕچھِتھ کِہیٖنۍ, لیکِن کُنہِ وِزِ چھُ اِنسان مجبوٗر آسان بہرحال مطلب تَمہِ آیہِ آسہِ کٲم, یعنی یہِ أسۍ تہِ کَرو تیوٗتاہ دٲیرِ تنٛگ مطلب کیٚنٛہہ کہِ اِنسانَس گژھِ زِندگی سخت. ہاں یعنی اِسلام چھُ تَتھ نظرِ مطلب حرام قرار دِوان یۄس زَن شہوتٕچ نظر آسہِ, یۄس زَن حرامٕچ نظر آسہِ, یۄس زَن پٔزۍ پٲٹھۍ أکِس شیطان سٕنٛز نظر آسہِ, أکِس اِبلی سٕنٛز نظر آسہِ, سۄ نظر چھِ اِسلامَن حرام قرار دِژمٕژ. تیٚلہِ ہسا اگر یِم پنٛنِس آفسَس منٛز ٲسۍ اَکھ زَنہِ یۄس زَن نامحرم چھِ اور اَکھ مَرٕد یُس زَن أمِس زَنہِ پٮ۪ٹھ نامحرم چھُ, یِم آسَن أکسٕے کَمرَس منٛز, تہٕ دَپان اگر یِم أکسٕے دَفتَرَس منٛز کٲم آسَن کَران تہٕ یِمَن چھِ اَکھ أکِس مطلب وٕچھُن حرام, مگر کُس وٕچھُن یۄس زَن شہوتٕچ نِگاہ آسہِ, یۄس زَن غلط نظر آسہِ, پرٛٮ۪تھ کانٛہہ نظر چھَنہٕ مطلب غلط کینٛہہ, یۄس زَن غلط نظر آسہِ یَتھ زَن خۄدا دِنۍ نجات بُرٕ نٔتیٖجہِ نیران, سۄ نظر چھِ یِمَن اَکھ أکِس پٮ۪ٹھ حرام یہِ حظ حرام ترٛاوٕنۍ اور سۄ چھَنہٕ شریعتَس منٛز جٲیِز کینٛہہ. وۄنۍ اگر کٲنٛسہِ اِنسانَس اچانک کٲنٛسہِ پٮ۪ٹھ نظر پیٚیہِ, اگر کٲنٛسہِ اِنسانَس اچانک کٲنٛسہِ پٮ۪ٹھ نظر پیٚیہِ, اچانک کٲنٛسہِ مَسوٗراتَس پٮ۪ٹھ نظر پیٚیہِ, اچانک کٲنٛسہِ مَردَس پٮ۪ٹھ پیٚیہِ کٲنٛسہِ جِنابی محترم نظر, تہٕ اَتھ نظرِ چھُنہٕ کینٛہہ, لیکِن اگر یِہوٚے نظر اِدامَس منٛز ٲس مُستدام ٲس, لیکِن اَتھ منٛز اگر وۄنۍ شہوت آسہِ, اَتھ منٛز اگر وۄنۍ شیطٲنی نظر آسہِ, یہِ نظر چھَنہٕ ناظریٖن کِرام جٲیِز حظ کِہیٖنۍ. تہٕ لِہٰذا چھِ أسۍ وٕچھان یہِ کہِ یُس زَنہٕ مطلب اِنسان سُنٛد بدن چھُ, مَستوٗرات سُنٛد بدن چھُ, اَتھ کُن نظر ترٛاوُن چھِ حرام. یِتھ پٲٹھۍ مَردَس اُکُن نظر ترٛاوٕنۍ حرام چھِ, تِتھَے پٲٹھۍ چھِ أکِس زَنہِ تہِ أکِس مَردٕ سٕنٛدِس بدنَس کُنَتھ مطلب نظر ترٛاوٕنۍ حرام, سۄ نظر یَتھ منٛز شہوت آسہِ, سۄ نظر یَتھ منٛز مطلب غلط افکار آسَن, سۄ نظر یۄس نہٕ درُست نظر آسہِ, سۄ نظر چھِ اَکھ أکِس پٮ۪ٹھ اَسہِ حرام ترٛاوٕنۍ. تہٕ لِہٰذا چھِ أسۍ وٕچھان کُلی طور پَر اگر أسۍ مَسلہٕ عرض کَرو, سُہ گوٚو یہِ کہِ ییٚتہِ تہِ شہوتٕچ نِگاہ یی کَرنہٕ, ییٚتہِ تہِ شہوت موٗجوٗبَن أسۍ کٲنٛسہِ اِنسانَس کُن وٕچھو, سۄ نظر چھِ ناظریٖن کِرام حرام. تہٕ اَمہِ علاوٕ یِم نظرٕ آسَن تِم چھِ جٲیِز. ناظریٖن کِرام مَسلہٕ چھُس بہٕ یِتھ پٲٹھۍ عرض کَران, یَتھ نظرِ منٛز شیطان ٹُک آسہِ, یَتھ نظرِ منٛز غلط چیٖز آسَن, یَتھ نظرِ منٛز غلط فٲیدٕ آسَن, یَتھ نظرِ منٛز غلط افکار آسَن, یۄس نظر شیطٲنی نظر آسہِ, سۄ نظر چھِ شریعتَن حرام قرار دِژمٕژ. تہٕ بیٛاکھ یُس زَن قٲیدٕ چھُ سُہ چھُ یہِ کہِ یۄس زَنہٕ مطلب یہِ شہوتٕچ نظر چھِ خۄدا دِنۍ نجات, یۄس زَن غلط نظر چھِ, چاہے محرم آسہِ یا گَرِ محرم آسہِ, یہِ چھُ دۄنوٕنی پٮ۪ٹھ حرام. مثلاً کٲنٛسہِ چھِ برونٛہہ کَنہِ مَدَر, کٲنٛسہِ چھِ برونٛہہ کَنہِ موج, کٲنٛسہِ چھِ برونٛہہ کَنہِ نانۍ, کٲنٛسہِ چھِ برونٛہہ کَنہِ بیٚنہِ, ٹھیٖک چھُ, أمِس پٮ۪ٹھ چھِ نظر أمِس جٲیِز کَرٕنۍ. یہِ ہیٚکہِ مطلب بہرحال وٕچھِتھ پنٛنہِ مطلب ماجہِ ہُنٛد روے مُبارک, پنٛنہِ نانہِ ہُنٛد, پنٛنہِ بیٚنہِ ہُنٛد, اَتھ چھُنہٕ کٕہٕنۍ پَرواے. لیکِن اگر خۄدا دِ نجات اور علیاضُ باللہ اگر یِہوٚے نظر شہوتَس منٛز تبدیٖل گٔیہِ, یۄس تہِ أمِس پَنُن نیٚچوٗ تہِ, یۄس تہِ أمِس پَنُن بوے تہِ, یۄس تہِ أمِس پَنُن مطلب نزدیٖک سے نزدیٖک تہِ رِشتہٕ دار, دَپَن اَتٮ۪تھ چھِ گژھان یہِ حرام. تہٕ وٕچھِو شریعت کوتاہ مطلب کَمَن کَمَن چیٖزَن چھِ کَم کَم چیٖز چھِ سانہِ خٲطرٕ بیان کَران, یِم زَن سٲنۍ ٹٲٹھ چھِ, یِمَن زَن أسۍ مطلب زامٕتۍ چھِ, بدُنیا آمٕتۍ چھِ, یِم زَن اَسہِ رٔچھمٕتۍ چھِ, اگر خۄدا دِنۍ نجات تِمَن پٮ۪ٹھ تہِ حرام نظر أسۍ ترٛاوو اور حرام غرض آسہِ, سۄ نظر چھےٚ ناظریٖن کِرام درُست نظر کِہیٖنۍ اور سۄ نظر چھِ حرام. تہٕ بیٛاکھ یُس بہٕ مَسلہٕ عرض کَرٕ سُہ چھُ یہِ کہِ یہِ چھُ دۄنوٕنی طرفَن, اگر زٔنۍ آسہِ تٔمِس پٮ۪ٹھ تہِ چھِ حرام, اگر مَرٕد آسہِ تٔمِس پٮ۪ٹھ تہِ چھِ نظر حرام, اور اگر یہِ نظر شہوتٕچ نظر آسہِ. أتھۍ بارَس منٛز یِن باقٕے مسٲیِل تہِ پیش کَرنہٕ. تہٕ وٕنۍکٮ۪نَس ٲسِن اِجازت, بِہِو خۄدایَس حوالہٕ. وَسَلامُ علیکُم وَرحمتُہ اللہِ وَبَرکاتہ.
سنة